نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل الله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أرسله بالحق بشيرا ونذيرا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. قال الله تبارك وتعالى في كلامه الحميد والفرقان المجيد: أستعيذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. فليحذر الذين يخالفون عن أمره أن تصيبهم فتنة أو يصيبهم عذاب أليم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم لا علم لنا إلا ما علمتنا فعلمنا ما ينفعنا وزدنا علما ربي زدنا علما. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك العفو والعافية في الدنيا والآخرة. اللهم إنا نسألك الجنة وما قرب إليها من قول وعمل ونعوذ بك من النار وما قرب إليها من قول وعمل. اللهم إنا نعوذ بك من شرور أنفسنا ومن سيئات أعمالنا. يا حي يا قيوم برحمتك نستغيث. ربنا تكبر منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. تمام تعريف حمد سنة تسبيح تحميد تقديس اكس واحد ولا شريك رب العالمين اصحاب يعني يسنا يسمين كان تنجز غارس من جناش يكس واحد ولا شريك رب العالمين يكس خار مز ور يا بوزو توفيق جو رب سي كن زار پا رب تكيز پنی دربارو قبول. بیش بہا دوم و صلات اس نبی برحق محمد رسول اللہ صلی اللہ علیہ وسلم یہ مو پر ان امت حال کے لئے خار نیش باخبر تو گئے آت سرس جس پر شر فساد بگار یہ سرک انسان اس دنیا یا اخروی نقصان ہے کی سب دیتا تمہیں نشتو کہ باقبر محمد رسول اللہ صلی اللہ علیہ وسلم تعریف و تعمید تو درود سلام پاتو بڑھ نیش بزرش میں سامین ہے اگر اس سر یہ اچھے سر یہ مجھ بزر چی کمان چی اجازت میں لوگ مگر میں باقی جواب گوبرین یہ اچھے سر یہ
يجب خارا ہے بینڈر سوچی تجیب دے پتر بھی آرام سے مہر کو اے بلان سر پتر دے بزر بھی ہم بیٹی باقی یہ نہیں سکتے میں چھو شبیہ نک لہے چھو بکر کوشش کی اس میور لہے جو سنیت لہے کے سامنے بکر کوشش ہے میں کر آئے مبارک سورہ فرقان اجتلا رہی بلکہ ایک آئے مبارک کو نسم ہی اس ایک آئے مبارک کو نسم ہی اس بہتر چھو گوڑے کر بہت کرشن پڑھتا رہی پتی مپنیس عنوان اس طرح کو وحدہ لا شریک رب العالمین چھو فرماؤن فل یحذر الذین یخالفون عن امرہ روب چھو باخبر کر مسلمان مومن تہی پزو کھوژن مخالفت کرنس کمس محمد رسول اللہ صلی اللہ علیہ وسلم کھوژن پز اگر اس عربی گرامر زان میں ایک کھوت زیادہ سے کہ زتر سے میں نظر تو ایشو فیلی مزاری حس پر لائم امر کو مدر ایشو فیلی مزاری حس پر لائم امر کو مدر ایمی مطلب کو حکومت شاید رو فرمو گای پای ضرور کھو گای پای سے ضرور کھو کہ اگر تو مخالفت کرو محمد رسول اللہ صلی اللہ علیہ وسلم اگر مخالفت کو کیس کیا ان تصیبہم فتنہ تو یہ ہے کہ اللہ تعالیٰ سے طرف فتنہ رہے تو یہ ہے کہ اللہ تعالیٰ سے طرف فتنہ رہے مشن آج فتنہ سے وضاحت اگر رب العالمین زندگی دیتی بے تہ اگر مناسب بے فرصا زندگی مت باس تب سا تو فتنہ وہ فتنہ کیا کوشش فتنہ کیا ہاں ایسا کرو اس فتنس وضاحت کی کہ کے مانا خود اس قرآن اس میں آو کم سے کم باہر تو ہم مانا یہ تس اللہ تعالیٰ فتن لفظ استعمال کر مگر مانا شکر نہ رہے یہ تس شو فتن ہوئے تس مراد یہ آئے مبارکہ سر ان تسیبہ ہو فتن یہ من ہے کہ اللہ تعالیٰ سے طرف بیمار دد آزم شکاری شنی رہے اسے اللہ کو سازا کی بول دے چل بڑھ سا او یصیبہم عذاب علیم یا رکت سو عذاب یسمن دام دینا ایشو حمزہ سے دلیم ایشو نائیہ سے دلیم سو عذاب یسمن دام دینا او اس لفظی تارجم جہنہ اس مطاری کی انسانیت انسانیت کہیں پڑھا ہے حضرت کیا آتا ہے اس ساری چیز پجمع مباسم کنوشہ سیٹ چڑھتا میں انداز دورا یا بلکہ پانچہ پیٹھے یا تو بستی مز آہم حدیث پر اس پانس بنتی ہے پانچہ ایسے شیئر ہے یہ نازو جمعہ کی اونکار ناکار کرو تے تو پڑھو جی دوئی کیوں چاہر بتو سو چاہر ایم کی دہا سندر چو واحد دہو راشنی رب العالمین فرشتر مرشتر اینی جائن ان کے لارزی خلیفہ فرشتو بکیابا بناو روئے زمین اس پراک خلیفہ بیاکا مخلوقا فرشتو مصابا اتا جعلو فیہا من یفسدو فیہا و یسکتو دیما ربا بچیا زمین اس پر سب بیاک نفرہ یا بیاک مخلوقا سے بناو یسکتو فساد یسکتو غارت گری کے یونہ فرشتو ربا فرمو انی اعلم مالا تعالی ایم پر چھو میں باقی واقعہ وہ مجھے بواد دیرکت بنے آدم علیہ السلام اس مرنا میرا جنتس سیو تکے چانون گھرواجین پلے چانون گھرواجین پلے فاکلو منہ ہائی تو شیطو یپاری خوش گے چھو تا پوری نچو یپاری خوش گے چھو تا پوری کھئیو تس پوری کھئیو آرام مگر رب اللہ کو شر ولا تک ربا حاضر ہشے جمع یہ تو پولیس نزدیک ہی جو وہاں آئے ہوتے پانے ذہنہ جو مذہب وہ شیطان یہ تو رجیم بنانا آو
ییٚلہِ سُہ ملعون بناونہٕ آو، ییٚلہِ تٔمۍ آدم علیہ السلام السلامس سجدٕ مون کرُن، ییٚلہِ تٔمِس پٮ۪ٹھ روب غضب ناک گوٚو، تٔمۍ نیوٗ ٹکر، تٔمۍ نیوٗ پروردگارس تشویش محلس، ییٚمِس ژےٚ بہٕ سجدٕ کرنوتھس، مےٚ مونُے نہٕ کرُن کِہینۍ، سُہ شور گوٚو تباہ ہلاک برباد، یہِ تہِ ژھانڈن نہٕ بہٕ سیٚدو پتہٕ، یہِ تہِ ترٛاوَن نہٕ بہٕ سیٚدو پتہٕ، یہِ کرے جنتس منٛز أچھ ٲشو آرام، یہِ گژھِ ہا جنتس منٛز سُشور دجا جہنمس، رۄبہِ انزِرنی الٰى یومی یُبعثون، رۄبا تس شوٹھ ٲسۍ برابر قیامتس تام محنت، نس کرکھ کیاہ مختلف جاین چھُ رۄب العالمین ووٚنمُت شیطان بہٕ کیاہ کرٕ، لاقوتن لهم صراط مستقیم، بہٕ بیٚہمہٕ یِمن چانہِ سٲرسٕے وتہِ پٮ۪ٹھ، بہٕ دِمکھ نہٕ تتھ وتہِ پکنہٕ، میٲنۍ کٲم گٔے یِمن وتھ ڈالٕنۍ، یا وتھ راوٕنۍ، وتھ ڈالٕنۍ یا وتھ، مگر شیطان چھُ بیٚیہِ جایہِ اعتراف کوٚر پانہٕ الا عبادک منہم المخلصین، رۄبا یِم خٲلِص چانہِ آسن تِمن سُہ شور پوش، گۄڈنیُک چیٖز یُس شیطانن کوٚر، یا تہِ آیہِ یِم بٲژ جنتس ترٛاونہِ، تِمو ییٚمہِ ساتہٕ جنتٕکۍ میوٕ کھے، سورُے آرامن منٛز رب العالمین فرمون أمی شیطانن ترٛوو تِمن خیال تہٕ وسواس، تِکیازِ شیطان چھُ طاقت رۄبن دیُتمُت، یوس وِسو فی صدور الناس، اتی نہٕ واریاہ ہے شیطان کِتھ پٲٹھۍ ژٕ جنتس منٛز مت بیٚہہ، ؤنِو نہ شیطان چھُ جنتس آسنٕچ ضروٗرت پٮ۪ٹھ مت بیٚہہ، نہ تٔمِس دیُت رۄبن یہِ طاقت، تٔمِس دیُت رۄبن یہِ قوت، سُہ ہیٚکہِ وسواس، تِتہِ وسواس تِتہِ خیال ترٛٲے شیطان یِمن بٲژن تُل کسر بٲژن، اِنی لوکما لمن الناس، بہٕ چھُس تُہُنٛد خٲر خان، یتھ کُلِس تُہۍ ممٲنیت آیوٕ، اگر تُہۍ امہِ کُلیُک پھل کھیٚیِو، تۄہہِ نہ حظ چھُو دنٛدٕ منٛز نیرُن، تیٚلہِ چھُ ہمیشہٕ بِہُن، نتہٕ کینٛہہ کالس تھایو رب العالمین یِم پتہٕ کَنہِ، پتہٕ کَنہِ ٲخرس گٔے یِم تیار، تِکیازِ رب العالمینس اوس آدم علیہ السلام السلام زٔمیٖنس پٮ۪ٹھ والُن، تٔمۍ پیوٚن پھِرِ سُنٛد گۄڈے آدم علیہ السلام بَنان گۄڈٕ، أمی جایہِ نہٕ پھِر عرض ووٚنکھ نہ تِمکھ زٔمیٖنس پٮ۪ٹھ چھُ بَساوُن، یہِ کیٚنٛہہ ہیٚرٕ مےٚ دِیِو جواب، کِنہٕ ہیٚرٕ کیٚنٛہہ شیطان یِیوٕ آز تہِ، شیطان یِیوٕ ہے گوٚو یہِ کٔر تُہٕنٛدۍ مٲلۍ غلطی، اگر نہٕ پھلٕے کھیٚیو تُہۍ ٲسۍ مےٚ ہیٚرٕے، ؤنِو نہ یِم حمامس منٛز یِمن دۄہ یا بِہِن پتھر نتہٕ ژٕ، ہا یِم ٲسۍ حمامس منٛز یِمن یا بِہِن پتھر نتہٕ ژٕ، بہٕ چھُس واریاہ زیادٕ اعتراض کران مسجِدن سۭتۍ حمام بناونس، بچہٕ چھُ أمی جایہِ نہٕ فِلحال چھِ خلیٖفہٕ اوس رۄبن گۄڈٕ گوٚو، یہِ اوس رۄبہٕ سُنٛد پروگرام، بہٕ کِتھ پٲٹھۍ والنہٕ آدم علیہ السلام کوٚر زٔمیٖنس، اتھ بنہِ نہٕ بہانٕے، بہانہٕ بنہِ نہٕ ضروٗری، بہانے بنہِ نہٕ، یہِ ؤنِو اَکہِ دۄہ موسیٰ علیہ الصلوۃ والسلامن آدم علیہ الصلوۃ والسلامس، دوٚپنس بابا اگر نہٕ میوٕ کھیٚیو أسۍ ما وَسہو اور، کٔمۍ ووٚنُس صحیح مُسلم حدیث مبارک، شُکُر اَسہِ بیان محمد رسول اللہ صلی اللہ علیہ وسلم، آدم علیہ السلامن دوٚپُس مےٚ ووٚن تہٕ ژےٚ چھے نہ خبر کایِنات بناونہٕ برونٛہہ کوٗتاہ کالا مُقدر لیکھنہٕ، تقدیٖر لیکھنہٕ، کیاہ گژھِ کِتھ پٲٹھۍ گژھِ، کِتھ پٲٹھۍ چھُ دُنیاہُک نِظام چلاوان، دوٚپنس کایِنات بناونہٕ برونٛہہ پنٛژاہ ساس ؤری، دوٚپنس تتھ منٛز اوس نہٕ لیکھِتھ آدم علیہ السلام چھُ زٔمیٖنس پٮ۪ٹھ وسُن، ٹھیٖک چھا، ییٚمہِ ساتہٕ یِمو میوٕ کھیوٚو اللہ تعالیٰ ہن بوٚر سزا، تیٚلہِ یِم چھِ ڈنٛدٕ منٛز لِباس ٲسۍ مےٚ چھُ طاقت وٕنکیٚن، اَمہِ پتہٕ آو آدم علیہ السلام أمۍ سٕنٛز گرواجہِ حوالہٕ علیہ السلام السلامس حکمن رۄب سٕنٛدۍ طرف، حکمن رۄب سٕنٛدۍ طرف، کُل نحوِ تو مِنہا جمیع، ییٚتہِ وَسِو سٲری بول، اَتہِ کُس چھُ بیٛاکھ أمِس بول وَسُن، بے شیت کُل نحوِ تو مِنہا جمیع، سٲری وَسِو بول، دُشمنی کَتہِ ٲسِو ہیٚرٕ، وۄنۍ کَتہِ چھُ ژوٗنٛٹھ، دُشمنی گٔے شروٗع ہیٚرٕ، مگر جنٛگ کَتہِ چھُ ژوٗنٛٹھ، بۄنہٕ کٔنۍ زٔمیٖنَس پٮ۪ٹھ وٕچھِتھ، اللہ تعالیٰ فرمو أتی فَإِمَّا يَأْتِيَنَّكُم مِنِّي هُدًى فَمَن تَبِعَ هُدَايَ فَلَا خَوْفٌ عَلَيْهِمْ وَلَا هُمْ يَحْزَنُونَ،
یاد تھو تہ بات وسط وسط تہذ ذریعت بن تو بن کائنات پکن تو پکن مگر بہت گور روستی گور کو تھو مے وون بہ کر لہج استعمال ممکن دلو نا مثال وسیع شبن مثال سمجھانے خاطر ہوں اس مثال دیتے سمجھانے خاطر ہوں اس مثال مثال بہت بیار و مددگار تراہو مگر یاد تھو وز وز وات مان طرف تہ نش شچ اندر وز وز وات مان طرف تہ نش کیا ضرورت پہ شچ اندر اکیش دشمن تہ ست ووت امس آز میں مسمم کورمت بہ ڈال امس وقت اعلان کورمت ان ڈال وت ان ون بہ ایڈرس غلط مان طرف یہ سہس تہ ایڈرس صحیح اس نے کیا کر فمن تبی خدا تمس صاحب اس یور پیغام سوز تر میس پیغام اس تر وی کر سو پیغام سہ رب سن کن ارن ول سب سب پیغام وی نل مول صب تیل آپ رب العالمین چن مت پیغام انن ول کم فرشتہ فرشتہ پیغام انن ول چن رب العالمین فرشتہ تک تشما کرام اگر فرشتہ آپ دپ نماز پڑھ دپوک ٹھیک تھی تھی ہوں پڑھ اس تک پڑھ مگر مسلس اچھا مجھے دکاندار مجھے گھر عیال پھاقے بہ کت پڑے ٹھنڈس گنٹس گنٹس پہ مشین من واز بوزن تک فرشتہ نشے کھین چین ضرورت نچے شونگن ضرورت نچے بچے نیر بار بار یہ عالم بازر پہ اتنے پہ کت سمجھا اتنے پہ کت اس لیے کہ یہ پیغمبر یہ رسول کمن رسول انسان ون ات مز رسول پن مرضی اہس گھن رسول بنا یہ رب سن مرضی ان ارسلنا شاہدا ومبشرا ونذيرا ان ارسلنا اشهد قرطبه اشهد سوجك كاتي پیغمبر صلى الله عليه وسلم و اتمشن امس رسول اس پاری مرضی بولت کیا نبوت میل و برون اس کس پیغمبر اس پتہ بس نبی نا کس اس پاسر کس اس پتہ بس نبی بلکہ نوح علیہ الصلوۃ والسلام سے مول سے دیوان لوگ مبارک بنی تھی ذکر رو بچ سن رو فدین بچ سن رو دورا وات یہ بھائی پنس کو مس سردا دورا وات مرنا سے نیو خلاص سن لے چھو شعب الحسن نبی رحمہ اللہ لکھ قصص نبی رسول مگر یہ نوح علیہ الصلوۃ والسلام نے قول لا الہ الا اللہ تو فلیو تو کیا بولے نعوذ باللہ من الشیطان الرجیم بے وقوف یہ نادان یہ پاگل ہے شان خبر بہ کیا شو سوار ہے مجھے کہتا ہوں گم مختلف تان دیتے تم مجھے مختلف فمن تبع ہدایۃ پیغام جو رب سے طرف انا هو نشو رب سے مرضی ہے یسمان فلا خوف علیہ ولا هم يحزنون شروعات ہے اس لیے اس پیغام ورا بڑا سن کمی سن تم تھا آدم علیہ السلام کمس کو سوز کر سوزنی سی سوز کر آدم علیہ السلام کمس کو سوز ہاں گڈن پیغمبر گڈن رسول نوح علیہ السلام گڈن پیغمبر گڈن رسول کش نوح علیہ السلام یہ شیطان کامیاب کو شرک کر رہا ہے سورہ نوح پڑھ سورہ نوح امی پتہ سود اللہ تعالیٰ نوح علیہ الصلوۃ والسلام لکن یہ ورد خبر یا قومی عبد اللہ مان لکم من الہ غیر میری قوم اکس ربس کری عبادت تمس ورائے بے کار تہم معبود سن آخری پیغمبر کس اس محمد رسول اللہ صلی اللہ علیہ وسلم شفیق رفیق پیغمبر ہمدرد پیغمبر غمخار پیغمبر رحمت للعالمین صلی اللہ علیہ وسلم تک پہ کی دوست ابراہیم علیہ السلام ہم جو ہمیشہ سکات ودا مگر سورہ توبہ یم سات اس مطالعہ کرن چھ یہ اس پڑھن چھ روب شو فرماو آخری آیت مبارک ایک آخری آیت مبارک کرن
لقد جاءكم رسول من انفسكم انسان رسول تهيمن رسول عزيز عليه ما علمتم. اگر تو مقصد گژھو تمش مشی گژھو تمش تہند گاڈ برداشت گژھو تمش تہند غم برداشت گژھو تمش تہند پریشانی برداشت گژھو حریص علیکم سچ یژن تہند خطو تہ گژھو ہمیشہ شہر سات یت تہ با عزت روزنی وکی تہ با عزت روزنی تک تہ با بالمؤمنین رؤوف رحیم خاص کر یہ مومن تہند خطو سہ رؤوف شفیق شفیق شفقت کرن محبت پیار کرن تہند دل مبارکس نبی بارک صلی اللہ علیہ وسلم ہند ترس تہند خطو زارو قطار رب العالمین زار پار کر اللہم امتی اللہم امتی محمد رسول اللہ صلی اللہ علیہ وسلم یہ بس متعلق ربر فرموشو یہ بس متعلق ربر فکر فلعلق باقی نفسک علی اثاری ان لم یؤمنوا بهذا الحدیث احسن نحض تہیشو زیادی پہن امتش فکر حس تہیشو زیادی پہن یمن متعلق سوچ یمن متعلق زار پار کرن یمن متعلق گمگیر نحض باسو تہیشو پانیس جو جائن عزیزس تکلیف بار پانس کا نقصان کر یہ پیغمبر سوزن کے زیر وما ارسلنا فی الرسول الا لیطاع باذن اللہ پیغمبر چھ صرف یم گرز یمو سوز یت رب سنی گرز یعنی جب تم سوز ہر کا کت مان نہیں تم سنگس ہر کنی کلام اس پر عمل ہی کر یہ چھ رسول سن مرضی آسا کہ میون مرضی یہ کہ تم مرضی چھ واحد اولا شریف رب العالمین نہ بول سو بس کے نہیں و من یطع اللہ و رسوله فقد فاز فوزا اشس کامیابی ضرورت نہیں ہے اشس کامیابی ضرورت تجارت اس اش ممکن کس مرحلہ اس اکثر اس فیس بک نا یو کہتا لو خوشن گئے یم زے سے چہ تو ہے جو موجود وہ شہر میں اگر تھی سمجھو بہت زیادہ کاٹ یہ تیس مون باس روی ساری وچھو یت چیزس کاٹ کہ آن لائن وچان گھر لوگ کہتا یہ صرف رل راور مزہ باقی باقی رسول صلی اللہ علیہ وسلم یہ محفوظ یت ام سن فرما بردری کر غرض کیا فقط فاز فوز نصیب اشیاء یتن سو کامیاب نصیب کوئی تے مرحلہ سے مقصد دکان دری کر اشیاء سو سو دکان دری گس ترقی کر کہ اشیاء سو کے نقصان کر سو ترقی کر نبی پاک صلی اللہ علیہ وسلم نے اصول وچ کہ ان جواب وچ کہ ان تربیت وچ سو دکان دری نقصان گس ناممکن چھ حدیث اس پر عمل کرنے والے کیا کہتے ہیں تجارت جائے کا بیان کو نبی بارک صلی اللہ علیہ وسلم فرمو البیع بالخیار ما لم يتفرقا ہن وہ اس کرن وہ اس پار میں اختیار اس سودا پر راو کو تو ستار یہ تو ستار نیم ایک وٹے اچیش اگر الگ الگ گھر ہوگو پانوں گھر ہوگو پانوں گھر وہ نہیں سودا پر رہے سودا کارو تو سپیٹھے فرمک فین بینا و صدقا بورک لہما فی بیعہ اگر ان کنن ویز حقیقت من چیز پاسر وز یت چیز سو یہ آب یہ آب یہ آب یت چی یک خصوصیت یک خصوصیت یک خصوصیت اس تو اس کوشنو یاد بور وین زری مینس دادش چھو وینی یوس وین مینس دادش چھو آب دوی سے ریخ کام کن زیادہ یستا کام چلو تمہیں سائے ریٹ تھا آگا سو ترجی روپی کلو شکر اس کا ربی دیم بہت ابو نصف آئے سے صاحب ہے اگر ہے وہی ربی زیر کار مجھو آ وہی ربی کام آ بہت نہیں کیا تو دس پرائیو آپ رو مسال دیو یہ تو صبح نہ آئے سے آپ ہی ہو تو ہاں ابھی سائے کہا ہاں
یمن وُہن رۄپین کٔر أمِس تِژھ برکت وعدٕ ہُلاشی رب العالمین یہِ دی نہٕ ژتجی ہنٛدِس کٲم کینٛہہ یہِ دی ژورن ساسن ہنٛز ساس یہِ دی ژور دوٚپِن حظ مےٚ چھُنہٕ برکت کتھ وَنان انسانس کھژِ تپھ یہِ کیاہ کُس دوا فون دوا اگر روب یژھِ اکہِ پھلہِ چھِ میلہِ شِفا یُس حلحال حکومس منٛز اننہٕ آسہِ کرُن روب یژھِ یہِ کیٚنٛہہ ژورن لچھن تہِ پرِش پھل أمِس فرق گژھِ نہٕ یہِ چھِ برکت یہِ کھیٚیہِ سُہ غذا یہِ گژھِ شِکم سہِ یُس دہن رۄپین ژورن رۄپین ہُنٛد غذا آسہِ یہِ کھیٚیہِ ژورن لچھن غذا مگر یہِ شِکم سیر گژھِ نہٕ أمِس حلحالس پٮ۪ٹھ یہِ چھِ مِثال نبی برعکس صلی اللہ علیہ وسلمن ہُنٛد طٔریٖقے مُبارک تِہنٛدۍ احادیٖث مُبارک عملاونہٕ سۭتۍ چھُ اَسہِ ہر ساتھ ہمیشہٕ یہِ گٔے دُنیٲوی طور کیٛاہ عبادت ہٮ۪کو پنٕنہِ مرضی کٔرِتھ اَسہِ عبادت کٔمۍ سٕنٛز کَرٕنۍ ٹھیٖک چھُ نٮ۪ماز چھُ پَران أسۍ سُہ آو اَسہِ منٛز کٲنٛسہِ وَنہِ وَنہِ ہے میٛانہِ خٲطرٕ پٔرِو نٮ۪ماز یا میٛانہِ خٲطرٕ کٔرِو سٔجدٕ تہٕ سٔجدٕ کٔرۍ زیو یِتھ پٲٹھۍ کیٛازِ سُہ چھُ احکم الحاکمین بَنٲوِتھ سُہ کَتہِ أسۍ اَکہِ اَکہِ وَنہِ تۄہہِ کیٛاہ چھُو کَرُن بہٕ کِتھ پٲٹھۍ گژھو عرٕض تَمہِ خٲطرٕ سوزِ سُہ کُن پیغمبر دوٚپُس پیغمبرس ہے رسولس کٔرِو کٲشُر ترجمہٕ مےٚ ووٚن نہٕ کیٚنٛہہ تُہۍ ؤنِو مےٚ میون کٲشُر ترجمہٕ کٔرِو لفظِ رسوٗلَس مٔنٛزِم یور تۄہہِ مہ کھسہِ شرار کیازِ یہِ چھُنہ مٔنٛزِم یور خاص اَکہِ طبقہٕ خٲطرٕ استعمال گژھان مٔنٛزِم یور کٔمِس وَنان یُس درمیان اَسہِ تہٕ رۄبَس درمیان کُس چھُ محمد صلی اللہ علیہ وسلم اگر سَمجاونہٕ خٲطرٕ مٔنٛزِم یور مُشکِل مٔنٛزِم یور کُس یُس درمیان اَسہِ وۄنۍ روب گرِ گوٚو تٔمۍ تھوٚو مَزَس یُس مَزَس تھاوناو وۄمے وۄمَن اطاع رسول فقط اطاع اللہ ییٚمہِ رسول سُنٛد فرمان مون رسول سٕنٛز کَتھ منٛز کٔمۍ سٕنٛز کَتھ چھِ مان ڈایریکٹ اللہ تِکیازِ رسول صلی اللہ علیہ وسلمس مُتعلق چھُ پانہٕ روب فرماوان وما ينطق عن الهوى ان هو الا وحي یِہنٛدِ دہلہِ مُبارک چھُنہٕ توٚتَس تام زٕہٕنۍ تہِ کلام نیران یوٚتَس تام نہٕ وحی کرِ وحدہُ لا شریٖک لہُ اسہِ چھُ روب فرماوان تۄہہِ چھُو نہٕ یِمن ہِنٛز اتباع کرنہٕ وَرٲے کانٛہہ چارٕے ما اتاکم الرسول فخذوه وما نهاكم عنه فانتهوا یُتُے ہیٚچھنایو یوٗتاہ دیٖنو تیٖژاہ رٔٹِو اَتھ ہن رٔٹِو ییٚمہِ نِش مَناہ کٔرِو نبی برعکس صلی اللہ علیہ وسلم تَمہِ نِش روٗزِو باز تَمہِ نِش روٗزِو تَمہِ نِش روٗزِو باز یُس کٲنٛسہِ پیغمبر سُنٛد اِنکار کٔرِو خاص کر اگر وٕنکٮ۪ن کانٛہہ اِنسان دعوا کٔرِو أتِکۍ سُہ اگر کانٛہہ اِنسان دعوا کٔرِو بہٕ چھُس سٲری پیغمبر مانان مگر محمد رسول اللہ صلی اللہ علیہ وسلم چھُنہٕ مانان کیٚنٛہہ چھا مُسلمان کیٛاہ چھُ مُسلمان ژٕ مہ کٔرۍ تورٕ یہِ حظ چھِ نااِنصٲفی بہٕ چھُس اکھ لچھ ترٛووُہ ساس نو شیٚتھ تہٕ نَمَتھ مانان اکھ زَنُن مونُن وۄنۍ کیٛاہ مُت سون جواب کیٛاہ گژھِ آسُن ییٚمہِ أکِس اِنکار تٔمۍ کوٚر ییٚمہِ أکِس پٮ۪ٹھ ایمان اوٚن تٔمۍ اوٚن سارنٕے پٮ۪ٹھ اَسہِ مون محمد رسول اللہ صلی اللہ علیہ وسلم اَسہِ چھُ سارنٕے پیغمبر پٮ۪ٹھ ایمان اَسہِ چھُ سارنٕے پیغمبرن پٮ۪ٹھ اللہ تعالیٰ فرمو قُل أتی اللہ و رسول أتی چھُ پیغمبر صلی اللہ علیہ وسلم یِمن سمجایہِ فرما بردٲری کٔرِو وحدہُ لا شریٖک لہُ علیہ وسلم محمد رسول اللہ صلی اللہ علیہ وسلم فَإِن تَوَلَّوْا فَإِن قَتَلُوا اگر یِمو بُتھ کھیوٚن کٲشِر پٲٹھۍ یہِ مونُکھ نٮ۪ماز چھِ پَرٕنۍ صرف رۄبَس یہِ مونُکھ سٔجدٕ چھُ کَرُن صرف رُکوع چھُ أمِس صرف دوٚپُکھ مگر یہِ کَرو أسۍ پَنٕنہِ منٛز یہِ کَرو أسۍ یہِ سٔجدٕ کَرِ رُکوع کَتھ بوٗزِو روزٕ تھاوو کَنہِ خٲطرٕ وحدہُ لا شریٖک لہُ علیہ وسلم خٲطرٕ مگر
شام مغرب پہ تھو فائزل سٹائل مغرب پہ تھو تیگے پائے گے مسلو کرتو فائزل پہ اس دو اس بردا اس تھو مغرب پہ رب کرے کو اگر یو چھو روز تھے کرتے کیا بنی تے کر پھر تولا یوس دائم ایڈیسن نافرمانی کے تیگے اپن ہندوس کو بول گاس نہ مجھے فزیشن عمل گھ رب سند خطر یت اخلاص ون عمل گھر صرف رب سند خطر عمل گھن سو تھی پہ تھی تمے سات کس لفظ سو تھی تمے سات تھی پہ کس ون ثور لفظ اس محمد رسول اللہ صلی اللہ علیہ وسلم اگر نس فإن تولوا فإن الله لا يحب الكافرين اگر یہ بوت فیو اللہ تعالی شنو کافر سے محبت کرنا ہے انو ذہن اس اتباع اخلاص اتباع یا اخلاص اتباع محشر اس منشین جو تاکنے پر محشر اس منشین سارے عمل گھ وزن سارے عمل گھ وزن یہ ازکس پنس دور مطابق مثال ہوں گیکنگ پوائنٹ سیکنڈ سٹینڈ ٹھیک گس چیکنگ پوائنٹس لکھن الکلاس الکلاس گئی عمل پیشے مہار سی نماز کرو چیک کنہ خطر کرو چیک اگر نماز رائے کنہ خطر اللہ تعالیٰ سن خطر آتے بھی تھی آتے پکنہیم دوئیم اس کے کنی پڑھتے تاتا ہے دیکھن ال اتباع تاتا ہے دیکھن اللہ جی نماز جو کتھ کو اچھن پڑھو بچھ نحاز ایم سن کرمو بڑھو سلام پرچن کرمو تکبیر تحریم پرچن کرمو دھوکو ٹھیک شا ترتی ہے بطن دیکھ آتے گئی تھی کراس آتے گئی تھی ایم صاحب اس انجام کیا ہے جان امس صاحب سن انجام مول صب عز بر کت کت پہ ورت بیان کور وحد لا شریف العالمین وما امروا الا لیعبدوا الہا واحدا لا الہ الا هو وما امروا الا لیعبدوا اللہ مخلصین له الدین سورہ بیان یہ تو استعان اخلاص آسی خالص آسی عمل رب سن رضا خاطر یہ عمل قبول گیسے نا انما الاعمال بالنیات بچو دوئی من عمل عملا ليس عليه امرنا فهو رد يا من احدث في امرنا هذا ما ليس منه فهو رد يبسو عمل في الاسم ميرس تاني كس بلايس يبسو عمل في الاسم ميرس هيتش نابل سايس سايش سبس مردود سايه لاي واپس سایی لائن واپس اس نے شو لیش بھی ملزوم اکیس کلمو کو مسلمان سے کرو شو ایگریمنٹ کرو کیا شو کرو کرو شو ایگریمنٹ دار اللہ پاس سے پیغمبر صلی اللہ علیہ وسلم سے کار شاباش لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم اشو رب سے وعد کر رب چور اینا شو کسی عبادت نہ کرو کسی عبادت دوئیم چیز کرو محمد رسول اللہ صلی اللہ علیہ وسلم رب یہ عبادت کرو تیتھے پر اس پر ہشتو چوئن پیغمبر رسول اللہ صلی اللہ علیہ وسلم ابن احد مولی صلی اللہ علیہ وسلم یہ عبادت دنیا ہی مرضی زن گزارا پائی دنیا کامہ کارا کارا پائنی مرضی دنیا کامہ کارا کارا حدیث بوجھ بیان کو نبی برک صلی اللہ علیہ وسلم لا يؤمن احدكم حتى يكون حواه تب علم ما جيت تو ہے مشور کا اخر کہ مومن تو تستا یتا نس پانی ہر کا خواہش پانی ہر کا تج مطابق انجام دی اس طریقے اس کو محمد رسول اللہ صلی اللہ علیہ وسلم تو پانیس دنیا اعتبار اس کام کار کرات مجھے طریقہ ٹھار رسول اللہ صلی اللہ علیہ وسلم اتھ مجھے طریقہ ٹھار
اسہ چھ زندگی ہز کانہہ مثال اس یتھ منز تمو طریقے ہو اک مثال دیس مے اک سیر ژوو گھنٹہ چھ دو کرا صبحس نیندری وقتہ پہ شوگنس تام شوگن پہ وقتس تام ہو اک پیوتو سو یتس تہ سی گائیڈنس یتس نو طریقہ ہو نبی بارہ صلی اللہ علیہ وسلم شاک مجھے اد اسہ شوگن پیغمبر صبح کس طریقے سے اسہ کھاون پیغمبر صبح کس طریقے سے اسہ نیندری وقتہ کس طریقے سے یہ سوال یا اسہ شوگن وی سوچن بوچھن پیغمبر صبح کس پڑے شوگن بشو لگ دے تہندِ خطرہ زندگی گزارنس بہترین نمون کس محمد رسول اللہ صلی اللہ علیہ وسلم کس گزارت تھی پر زندگی لمن کان یرجو اللہ والیوم الآخر یمس امید آس پگہ آخرتس مز کھڑا گچھت پنس ربس برہ کن پنہ زندگی ہندس اکس اکس تھس اکس اکس سیکنڈس متعلق حساب دن حساب رکھ حساب دن حساب نبی باقی صلی اللہ علیہ وسلم یل تہند فرمان یل تہند حکم یل تہند تربیت برہ کن ات چل انسانس پت پن مرضی بلکہ اس قرآن و النبی اولا من المؤمنین بانفسهم میں پہ چلے میری مرضی کی رسول اللہ صلی اللہ علیہ وسلم مرضی بلا میں پانی مرضی لباس کی مچھال مرضی اپنا نبی بارک صلی اللہ علیہ وسلم تو تھا وہ پانی مرضی ریش نازی سے وہ اگر کر اللہ کو گوب گیسے لوگ گیسے کیا ہے گوب ہے کی گچے گوب ہے کی تو تھا وہ پانی مرضی کی محسوسی مرضی نبی بارک صلی اللہ علیہ وسلم ریش تھا ہوں گیسے ریش تھا ہوں گیسے آخ مونی انتا کمتا میں فارغ دے انہوں پہنے واجب سمجھ چھنے شو ہوئے امر یت اللہ موجود یہ شو ہوئے نہ تھاونس پچھو اس سزا رکھ نہ تھاونس پچھو سزا اس سری سری مان یہ تو وہی زمین اس اندر جو ساری کو جان خوبصورت ہوت کو خلقت مبرعا من كل عيب كانك خلقت كما تشاء تو یہ جو ہر کوئی ابرش مبرع پاک تو صاف کلی پود وحدہ لا شریک و بلا زندگی شو تو ہندس پود گس تو تو ہز مرضی پرسنا ابو تے کا کہ پیغمبر صلی اللہ علیہ وسلم تے مش بارش خوبصورت کن ریش والے خوبصورت اس کے جو دو کا اگر میں ریش تو پد بدل شکل استغفر اللہ ربی من کل ذنب یہ شکل اگر ڈیلی بلیڈ لاگن چھ مرزے مرزے اچھا خوبصورت بننے خاطر لاگن کے بچوں بننے خاطر ریش والا چھ زن خوبصورت یہ تمہیں شیش دو کے دیوان ہے یہ تمہیں شیش دو کے دیوان زینا یس زینا رجال باللہا عائشہ صدیقہ رضی اللہ تعالی عنہ فرما مہنیاں ہی زینت مرد ہی زینت کیا ریش ریش بارش نبی برک صلی اللہ علیہ وسلم نے فرمانی تہند حکمی تہند سنت اتل پن چوچرا سورہ حجرات مسلم بلا نے فرمان یا ایھا الذین آمنوا اہل ایمان اگر تو شو تیری بوزو لا تقدموا بین یدی اللہ و رسولہ یہ رب سے تو سوت مل برہ پکیو بلکہ ہمیشہ پر جو رب سے سوت مل یہ نبی برک صلی اللہ علیہ وسلم نے سوت مل برہ نیو ہمیشہ بچو اچھا پانی جذبات کا بوجھ جواب ہے خیال پانوں جذب پانوں گھر خودش اس گریپ کی وچ اسے قران اس تابع کرن قران پر پر اس تابع اس کے کو اس کے نا کر اس کے نا مثال بوجھ بس سورہ نور اس میں جو مثال یہ آیت اللعان میں نازل یہ آیت اللعان شاید پتہ لعان کیا ہو اگر خاندار لائی خاندار میں تہمت میں سب اس سے پانی گھر والے گاہتا ہے ایمی شو قرآن ہونا چور گواہی نہیں کرتا
اگر نہٕ ژور گواہن تہِ لگی الٹہٕ سزا چے تیٚلہِ لگی الٹہٕ سزا وۄنۍ اگر نہٕ گواہ چھی تیٚلہِ چھُے ژےٚ لحاظ کرُن ژےٚ چھُے ژورِ لٹہِ قسم ہٲیِتھ پوٗنٛژمہِ لٹہِ وَنُن تیٚلہِ تَس چھُ حظ أمِس لانت اگر سمجھو اَتھ کیٛاہ ناو آیت تُلہِ ہا صحابی موٗزوٗ صحابی حظ دوٚپُن نہ حظ اگر نہٕ پَنٕنۍ گرٕ واجِنۍ چھِ أسۍ چھِ وۄپر مردس سۭتۍ بدکٲری کران بہٕ کَتہِ گژھٕ لُکن آلوس تُہۍ روٗزِو گواہ بہٕ کَتہِ گژھٕ لُکن آلوس تُہۍ روٗزِو بہٕ حظ تُلس کلہٕ ہیٖل تھوٚد بہٕ حظ تُلس گرِ بہٕ اوسُس سعد بن معاذ رضی اللہ عنہ فرمٲیِس اے سعد ورن وول چھُس محمد رسول اللہ صلی اللہ علیہ وسلم گرٕ کُن چھُ جذبہٕ چھُ یہِ بہادُر چھُ گرٕ کُن چھُ جذبہٕ چھُ یہِ بہادُر چھُ مگر یہِ کَتھ مہ گژھِ نہٕ مٔشِد کینٛہہ یُس ژےٚ یہِ اللہ تعالیٰ پیغمبر سوٗزمُت چھُنہٕ یہِ چھُ چانہِ کھۄتہٕ زیادٕ غلط یہِ چھُ چانہِ کھۄتہٕ زیادٕ بہادُر تہٕ شُجاع ییٚمۍ رۄبَن یہِ قانوٗن لازِم کوٚر یہِ اَنُن واللہ اغیر مننا سُہ سانہِ کھۄتہٕ زیادٕ غٲر ژٕ دَپے بہٕ کَتہِ ژھارے گواہ اَتہِ چلہِ چون جذبہٕ روب چھُ تیوٗت غٲرت منٛد ولی اَلدی ولی اَلدی اَجلہِ ذالی کانٛہہ ہر رقم خواہش تٔمۍ چھُ دوٚپمُت تِم چیٖز تہِ حرامی بدکٲری تام واتناوان تٔمۍ دوٚپ بہٕ ژےٚ نہ درٛوی گژھِ نہٕ گرس منٛز روزُن اَدٕ کَتہِ چھُ تِتھ پٲٹھۍ سونے پیغمبر غلط تٔمۍ ووٚن مہرنہِ سۭتۍ چھُ نیرُن تٔمۍ ووٚن بےٚ پردے چھُ نیرُن حوایش وٕنہِ چھُ مُراد ہر تِم چیٖز اِنسانس بدکٲری تام واتناوان بہٕ اوسُس عرض کران نبی برک صلی اللہ علیہ وسلم ہُنٛد حُکُم آسہِ اَتہِ چھُ کَرٕنۍ نمبر ژھۄپ کٔرِتھ تَتھ پٮ۪ٹھ عمل وۄنۍ چھُ اَمیُک اُلٹہٕ مُخالفت کرنہٕ سۭتۍ گژھِ کیٚنٛہہ اگر أسۍ نبی برک صلی اللہ علیہ وسلمن ہِنٛز مُخالفت کرو تِہنٛدٮ۪ن سنتن ہِنٛز مُخالفت کرو اَمہِ سۭتۍ گژھِ گۄڈنیُکُے چیٖز مُخٲلِف آسہِ مُنٲفِق کَتھ تھٲیزیو یاد فَلْيَحْذَرِ الَّذِينَ يُخَالِفُونَ عَنْ أَمْرِهِ مُخَالَفَت کَرَن وول نبی پاک صلی اللہ علیہ وسلمن ہِنٛدٮ۪ن احادیث مُبارک یِمن سۭتۍ مزاق کَرَن وول مُخالفت کَرَن وول یِمن مُتعلق یہِ وَنُن یِم چَلن نہ حظ آز چھُ کُس دور جدیٖد دور ترقی یافتہٕ زمانہٕ ژۄداہ شیٚتھ ؤری برونٛہہ خبر تِمن کیاہ مِزاج اوس دوٚپُن زَنانہٕ تھٲیِو بُتھ بَس کَتھ سَمجھ دوٚپُکھ زَنانہٕ بُتھ تھٲیِو دوٚپُکھ مٔہرین ییٚلہِ پَکان ٲسِو بۄن کُن ٲسِو مُشِد خبر تِمن باسے گاش یِم چھِ کَتھٕ یِوان نوزُ بِلا یِم گدا بِلا یِم وَننَس روٚب نقلے کُفُر کُفُر نہ باسے مگر کَتھ سَمجھاونہٕ خٲطرٕ تِمن باسے تیٚلہِ نیتَس اَصلٕے فرولا یہِ سونٛچُن گژھِ دوٚپُکھ پٔکِو اَتھ پٮ۪ٹھ چھُ بۄن کُن تھٲیِو خبر تِمن کیاہ اوس باسان اَسہِ چھُ بٔے کاکٕنۍ باسان ماجہِ برابر اَسہِ چھُ بٔے کاکٕنۍ باسان خبر تِمن کیاہ اوس باسان یِژھ ہِش کَتھ چھِ یِوان دوٚپُکھ ٹھیٖک چھُ تُہۍ چھِو دَپان یہِ اوس ژۄداہ شیٚتھ ؤری پرون دیٖن یا اَتھ گوٚو وۄنۍ یوٗت کال یہِ چَلہِ وۄنۍ سٲنِس جدیٖد دورَس منٛز ٹھیٖک چھُ دُنیِہُک نِظام تہِ چھُ واریاہ برونٛہہ دُنیِہُک نِظام تہِ چھُ واریاہ یہِ بدلاوُن تہِ ییٚلہِ نہٕ چھے جایہِ آز چلہِ کیٚنٛہہ سُے چھُوا سَمجھان آز مہ چلہِ چھے پینلِنٛگ وَرٲے مہ شوٗبہِ آز اے سی وَرٲے مہ شوٗبہِ آز منٛز یہِ کانٛہہ مَرن ہیٚتھ مٔشیٖد مَرن چھُوا سَمجھان اَتھ تُلِو سُہ اکھ یَتھ منٛز دار تھاوان چھُ کیاہ چھُس وَنان کانٛہہ گٔے ہیٚتھ دوٚپ نہ لیبہِ چھِ مُختٔلِف سَمجھو ہا آز مہ یہِ کانٛہہ سُہ ہیٚتھ آز چھُ اے سی یُک اِنتِظام أسۍ دِمو نہٕ أسۍ کانٛہہ ہیٚتھ اَصلا اَسہِ دَزِ یہِ میٹِنٛگ اَسہِ دَزِ پَتہٕ ییٚلہِ حدیٖث ووٚنُکھ یہِ نٮ۪مازِ منٛز اگر کٲنٛسہِ ژاس آیے پَتہٕ سوٚژھو بَلگَم تٔمِس اوس حُکُم أتی ترٛٲیِو کھوٚڑ طرفہٕ پَتھر پَتہٕ دیٖزیٚس خۄش درٛوگُن آز چھِ مُختٔلِف سوال ہے کیٛاہ چھُ وَنُن خبر کیٛاہ دوٚپُس تو آز چھِ میٹِنٛگ أسۍ نہ وَنو ییٚتٮ۪ن ترٛٲیِو آز چھُ رُمال چَلان دَپان رُمالہِ منٛز ترٛاوان وۄنۍ چھُ پَران ڈَلَس نٮ۪ماز پارکہِ منٛز چھُ پَران نٮ۪ماز رُمال چھَس نہٕ چَندَس یا چھَس نٮ۪نٛگراوٕنۍ نَتہٕ چھَس تھاوٕنۍ ٲسٕس نَتہٕ چھُس سۄنتَس پٮ۪ٹھ عمل سونٛچہِ لَرِ دَپوس ٹھیٖک چھُ ییٚلہِ ژٕ دیٖن بدلاونہٕ درٛاو ییٚلہِ ژےٚ دیٖنَس سۭتۍ برابردی چھے شریعتَس تہِ ییٚتہِ وَنان چھُکھ یہِ چھُ پرٛون یَتھ آفتابَس پیوٚو کھسُن گۄڈنِکۍ پٮ۪ٹھ مَشرِقِنۍ دَپوس وۄنۍ کھسن مَگرِب وۄنۍ گوٚو واریاہ کال ٹھیٖک چھا
یہ وند یہوے کس رات جنوری دپس نہ وے پتہ اگست بی کت مز ستمبر اگست اگست ستمبر تم چھ فصل واؤن برو تیار گیش تیار گیش ڈور کن سیود سان ٹوٹین سان دانس تو سانس کنگس تر کنگوین مانتا آفتاب مشرق کن تر پہ خطر پیارو اوتان زیادہ بچہ کمس مہنس نا تھی دپس یہ ابتدا پہ یہ پرانو میں کرو الٹا مان عجیب سوال یہ پرانو ویسے نستی کھیل یہ کس پہ جسارت ضرورت کرنے دین پرانو شریعت پرانو حدیث مبارکت پہ کتنے کرو عمل یہ کتنا وقت کر ساڑ ٹھن شب ٹھیک اِنَّا لِلَّهُ وَإِنَّا إِلَيْهِ رَاجِعُونَ یہ نفاقچ علامت یہ کمچ علامت نفاقچ علامت سورہ نور اس مجھ رب العالمین فرمایا سورہ نساء اس مجھ رب العالمین فرمایا آیت نمبر 61 وَإِذَا قِيلَ لَهُمْ تَعَالَوْا إِلَى مَا أَنزَلَ اللَّهُ وَإِلَى الرُّسُولِ يَلِي مَن وَنُشُرْ بَلُّ هَيْ یہ رب نازل قرآن یہ رب نازل کر احکام بیئی کیسا حسنو محمد رسول اللہ صلی اللہ علیہ وسلم رعیت المنافقین یسدون عنک سدودا تو یہ لبیو منافق تھی میرے سب میرے دفعہ ہے لیکن نا آپ سے چھلیت برابر دی رب سے اس دین سے چھلیت برابر دی رسول اللہ صلی اللہ علیہ وسلم اس طریقے مبارک سے چھلیت برابر دی ژدہ شیت ویری چون دین کیا معلوم آو شپین پہ اہس واز واز آو فلک علاقہ پہ اہس دین ہچ نقصان کیا امس ہے تعلق محمد رسول اللہ صلی اللہ امس ہے مٹے امس ہے مٹے نبی عبارت صلی اللہ علیہ وسلم زہدی صاحب زہد آو گو عائشہ تو صدیقہ رضی اللہ تعالیٰ عنہ سائی گرد ترہ صحاب تو ایسا بوز میں ضروری شکل یہ من چو گرد اسو شو رسول اللہ صلی اللہ علیہ وسلم کوزا عمل کوزا عبادت چکارن گئی اشتکار تکہ اس دماغ کرن کوشش کرن عمل کرن اس پر کسو پرونگر سن غریب مسلمان غریب مسلمانوں کو شکایت کہ اس پوسے کیا کتنا شکایت تمہوں کو شکایت زہاب اہل دسوری بلو جو اے ٹاکی پائے گا رسول اللہ علیہ وسلم روپیو والے مکلو سوری جدت مل جاتا روپیو والے مکلو سوری اجر نہیں اس کے کرو اس غریب اس کی پڑھ نماز تم تو پڑھ نماز اس کی روزہ تم کی روزہ اس کی کر عبادت تم تو کر مگر تم رب سن وقت ہکن خرچے دماغ لاسٹ تک خرچہ تہ فکر بھر زیو مے تد اجازت تم بزری ہے بیم سو اتک سب زیادہ خرچ کر خرچ تم ہو مطلب سوری جانا سوری حاضر تم سے ہکن خرچے اس کی سن مال یہ بھی مول سن جکہ چھ پتہ اس چھ مال سمگی گچھ یوت شاندار سمگی اللہ تعالی کرم قبول رب العالمین کرم قبول یس بشارت اس بول محمد رسول اللہ صلی اللہ علیہ وسلم من بنا للہ مسجد بنا اللہ له بیتا فی الجنہ یس رب رائز کرنے خاطر یت روئی زمین پر مسجد بنا اللہ تعالی بنا ہے تیری خاطر جنت اس میں خاص پاگل سی قبر اس انی گٹ تیری کے گاش اس قبر اس سردی تیری کے مشنیر اس قبر اس گرمی تیری کے ایسی اس نے پوچھ کے تھی کر اشنا پانی نکالر اس کی بڑے تیار کر چھنا اس کا رب ذات اور رب العالمین کہہ رہے تو یہ جامع تعمیر کرو پتہ دربار میں یہ آئی وہ کس سوال رات ایسے بن تو نبی بارک صلی اللہ علیہ وسلم کس کا عبادت کر رہے عائشہ صدیقہ رضی اللہ تعالی عنہ ہم سو رہی تم کش گری عبادت کانہم تقالوہا یہ وہ صحابہ تو اپنا یہ سکا یہ چھے یہ کمی عبادت تم سید الاولین والآخرین تم معصومین الخطا
تم شافیے محشر تم رب العالمین مقام مقام محمود عطا کر تم زیادہ عبادت کرنے ضرورت امہ پہ ووت حق دن بہت زہی پڑھنے بیاکھ ووت دن بہ نکاح نکاح کر سی شر پہ دکانداری کر پہ زمیندری کر کھاو تم شر بہ خاندر بیاکھ ووت دزک پہ کھم چم کو دہس بہ روز روزدار بروز وہ درائے کت کت کر عائشہ صدیقہ رضی اللہ تعالیٰ تری دہ سختی یہ پیغمبر صلی اللہ علیہ وسلم گھر تشریف انان عائشہ تو صدیقہ رضی اللہ تعالیٰ عنہ فرمایا پیغمبر صلی اللہ علیہ وسلم اس پر جواب تمو پہ اس پر سوال مے ووم جواب تمو کر اس پر کت تمو کر اس پر یہ بوز محمد رسول اللہ صلی اللہ علیہ وسلم مسجد نبویس کو نیوک تشریف صحابہ کرنے جمع واز پر ما بال لأقوام قالوا كذا وكذا اما سنا مسلمان کیا دلیل یعنی کیا فلان فلان اس کیا دلیل یہ اگر تو ایک کسی خور خرچو اگر بہ کسی خور خرچو تمس مگر کمی میں پیز دہن مز بنو کہ امس کمی میں پیز دہن مز بنو کہ امس چھ کمی بلکہ بہترین طریق امس سمکھو خلق یہ نمون الگ خلق دس اہم باسے ٹھیک مجھے یہ کوتہ یہ خمی یہ کم دور یہ جان گا یہ طریق یہ نبی عبارک صلی اللہ علیہ وسلم ووت صاحب ناؤ پھر لکن کیا دلیل اب روز روزدار یہ کر نک پہ نماز یہ بہتر بہ روز رات سشار پھر نماز یہ والله اني اخشاكم واتقاكم قسم رب العالمين تو ساری کو زیادہ متقی پرہیزگار محمد رسول اللہ صلی اللہ علیہ وسلم میں کتنا اجازت کر رہا تھی خوش گیس تم فرمو تہو ساری کو زیادہ متقی ساری کو زیادہ پرہیزگار محمد رسول اللہ صلی اللہ علیہ وسلم امہ باوجود رات شامل تھی بہت نماز تک مے نکاح تھی کورمت بہت عبادت تک بہت روزدار تھی روزان بہت فمن رقیبا ان سنتی فمن رقیبا فرائسا یہ لاسٹ فمن رقیبا ان سنتی تر جوڑ اس میون طریقہ ترائے حالانکہ تمہیں نیت چھ کہ خراب کتس ون سوچ سب تمہ نیت ٹھیک خراب تمہ غرض ثواب زینا تمہ غرض رب سن عبادت کریں تمہ غرض اللہ تعالیٰ رائز کر مگر یہ طریقہ روز نبی عبادت صلی اللہ علیہ وسلم کس روز عبادت فمن رقیبا ان سنتی یہ عربی زانن والی تم بوجھ حافظ ابن حجر اسقلانی رحمہ اللہ کرنے تھے بیان یہ الطریقہ سنت ویس مراد ہے اب طریقہ نہ کہ سہ سنت اس فرض مقابل آ فرض گو الگ سنت گو مگر اس فمن رقیبا ان سنتی یہ ان طریق اس مین وقت ترائے میون طریقہ ترائے فرائے سمجھ تمس سے چن تعلق محمد رسول اللہ صلی اللہ علیہ وسلم دویم حدیث پگہ گھس محشر بنا حوض کوثرس پہ آپ تریش چون نبی بحق صلی اللہ علیہ وسلم جوک در جوک امتی یہ دورے پرزن رحمت للعالمین صلی اللہ علیہ وسلم پرزن ان امتی یعطون یوم القیامت قر محجلین وضو تار آن تھی پہ پرزن یہ پہ کرہنس گڑس سفید ٹیکن کھرس آکس آڈ آ سہ کتا زیادہ خوبصورت لگان تو پرزن دو گڑ اتھے پہ وضو تان چل ربا سہ وقت کر نصیب سہ خوش نصیبی کر نصیب اس پہ گھر مبارک تریش چون صلی اللہ علیہ جماعت یہ پرزن نبی برحق صلی اللہ گو تم آزو کر تم آماز تیلے پرزن تمو آماز پہ یہ نزدیک پہن بہوار گھر
یمن نزدیک پہن ربس کن کر دعا اے میانے معبود برحق یہ مین امتی اس زیر کم کے زیر کم کریشچن آئے ان کے زیر کم جواب آس رب سر انک لا تدری ما احدث بعدک نس چرا سیکھا تہد دنیا مز نیر پہ کیا تہس دینس کس کس چیز کورمو سینس مز داخل اس کس کس عمل اس ہچن کر عمل جواب کیا اس نبی برحق صلی اللہ علیہ وسلم سحکن سحکن لما گئی دفع سحکن دفع کرو دفع کرو یمو مے پتہ بدل یمو مے پتہ بدل گو یہ مخالفت کن تعلق تک اس کس محمد رسول اللہ صلی اللہ علیہ وسلم نقصان مخالفت نقصان اس دنیا نقصان اس اخروی نقصان نبی بحق صلی اللہ علیہ وسلم مخالفت کر وول گئی دنیا مز رسوا رسوا یہ گی پگہ آخرتس مز رسوا یہ گی پگہ آخرتس مز رسوا استغفر اللہ ربی یہ سورہ مجادلہ آیت نمبر 9 رب فرمان ان الذين يحادون الله ورسوله یہ مخالف کھڑا گژھن رب سن رسول صلی اللہ علیہ وسلم حالانکہ تمن چھ اللہ تعالی دنیا مز رسوا کر تم چھ پتہ دیر نشی کھڑی بہ ہم تم شخص سن ممبرس میں آو سن دس لائک تیار سی شان فکر تو زرنا ہوئی رب العالمین بلکہ وہ اخلاق المقل کے لیے پوسو ہے کہ صاحب سے ایک بوزن شخص افس امام ایم پڑھو ایک تو بے وضو نماز ایم پڑھو بے وضو ایم کو صبر تو احساس میں پور بنا بے وضو کیا ہے پڑھنا وہ نماز ٹائم ہوا تم سو وضو پھٹ لو یہ مند شو یہ اگر وہ وضو کرنے راہ دے پر مکتے دے تو وسط میں مشین میں بے وضو نماز مجھے دل گو زبردست احساس مے کور گرا مے چھڑنے پروردگار امس گو نہ کہین امس گو نہ